زامن اللہ تعالیٰ ہس کھران زامن شیطان سٕنٛدِ طرفہٕ اگر زامن یی تمہِ ساتہٕ کیٛاہ چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم فرمومُت یہِ رُکٲیِو اَتھ منٛز دِیِو یہِ نہٕ جونٛٹھ تھٲیِو بنٛد اگر نہٕ وۄنۍ بنٛد گوٚو تیٚلہِ کیٛاہ کٔرِو پوٚت یِتھ پٲٹھۍ تھٲیِو اَتھ سۭتۍ تھٲیِو بنٛد یہِ بِلکُل چھَنہٕ نٮ۪بر تہِ نیرنہٕ کِہیٖنۍ کانٛہہ چھُ کران لا لا یِتھ کٔنۍ کران چھُنہ کران کانٛہہ یِتھٕے پٲٹھۍ تٔمِس چھِ پتہ مےٚ رُکٲو یہِ زامن یُتھُے أمِس چھَنہ زامنہٕ وِزِ آواز گژھان چھُنہ گژھان شیطان چھُ اَمہِ ساتہٕ اَسُن تراوان أمِس وَنان چھِ وٕچھ سُستی ہسا گٔے أمِس منٛز گٔیَس نہ پٲدٕ سُستی گوٚو اللہ تعالیٰ چھِ یہِ اَمہِ ساتہٕ چھُ بیٚیہِ پَرُن اعوذ باللہ من الشیطان الرجیم یعنی شیطانَس نِش منٛگہِ نہ یہِ پناہ گوٚو شیطان ییٚمِس حظ اللہ تعالیٰ ہَس چھِ یہِ زامن کھران لیکِن پوٚنٛد چھِ اللہ تعالیٰ ہَس کیٛاہ گژھان خۄش اَمہِ ساتہٕ چھُنہ بنٛد کران کیٛاہ الحمدُاللہ وَنان لِخروٗج هذه الريح المحتقنة في اجزاء بدن الانسان کیازِ یہِ چھُ یہِ ہوا ؤنۍتو بنٛد چھُ آسان جسمس منٛز زن گوٚمُت اَمہِ سۭتۍ چھُ یہِ بِلکُل نٮ۪بر أمِس نیران وَنان اَمہِ اللہ تعالیٰ چھُ أمِس آسٲنی سان یہِ نٮ۪بر کڑان چھُنہ پٔنٛدِ وِزِ کیٛاہ چھُ اِنسانس گژھان أمِس چھا خۄش ہواز روزان اَمہِ ساتہٕ یعنی أمِس چھُ یہِ کیٛازِ اَمہِ پتہٕ چھُ یہِ وَنان الحمدُاللہ یعنی مےٚ ہسا تھٲے اللہ تعالیٰ ہن یِم سٲری تان یعنی اصٕل پٲٹھۍ برابر مےٚ نسا ووت نہٕ کانٛہہ نۄقصان اتھ منٛز چھِ یہِ حکمت تہِ آو سمجھ بیٚیہِ چھِ اَمہِ پتہٕ پۄنٛدِ پتہٕ چھُ گژھان بِلکُل اِنسان کیٛاہ تازگی چھِ أمِس اِنسانس یِوان یہِ چھُ ہُشار گژھان نِندرٕ پھل چھنہٕ أمِس یِوان کِہینۍ تہِ گوٚو اس لیے توے چھُ یہِ کیٛاہ کران الحمدُاللہ کیٛاہ چھُ کران وۄنۍ یُتھُے أمۍ اللہ تعالیٰ ہس کُن حمد کوٚر وٕچھِو رۄبن کٔرنَس گۄڈٕ اکھ نعمت عطا سُہ کیٛاہ گوٚو یہِ پۄنٛدِ سۭتۍ درٛاو أمِس یہِ ہوا نٮ۪بر بیٚیہِ گٔیَس تازگی پٲدٕ گٔے نہ بیٛاکھ نعمت تہِ کوٚرُن الحمدُاللہ یُتھُے الحمدُاللہ کوٚرُن اَمہِ سۭتۍ کیٛاہ مِلیوس رسول اللہ صلی اللہ علیہ وسلم فرمو الحمدُاللہ تملأ المیٖزان الحمدُاللہ بریو پگاہ میٖزانس یہِ بَرِ تتھ اَمہِ سۭتۍ یی میٖزان بٔرِتھ گوٚو آز میٖزان تہِ بٔرِتھ بیٚیہِ گوٚژھ بیٛاکھ خٲر حٲصِل مُسلمان بٲے آسان وَننہٕ أمِس ؤنۍ زِ یا رحمک اللہ رۄب کٔرنَے کیٛاہ رحم رۄب کٔرنَے رحم گوٚژھ تہِ یہِ تَمہِ لحاظ یہِ گوٚژھ بیٛاکھ خٲر حٲصِل کۭتیاہ خٲر گٔے أمِس حٲصِل 4 خٲر گٔیَس حٲصِل یا اَمہِ علاوٕ باقٕے خٲر یِہُنٛد نہٕ أسۍ شُمار ہٮ۪کو کٔرِتھ تَوَے آو أمِس وَننہٕ پوٚتُس ژٕ ؤنۍ زٮ۪س پَتہٕ یورٕ واپَس یہدیکُم اللہ ویُصلِحُ بالکُم اللہ تعالیٰ کٔرنَے ژےٚ ہِدایت بیٚیہِ کٔرِنۍ چٲنۍ حالات دُرُست یعنی ہُمۍ ووٚن الحمدُاللہ یہِ کیٛاہ وَنٮ۪س یورٕ یرحمُک اللہ ہُہ کیٛاہ وَنٮ۪س اورٕ یہدیک اللہ ویُصلِحُ بالک اللہ تعالیٰ کٔرنَے ہِدایت بیٚیہِ چون معاملات کٔرِنۍ دُرُست اچھا یُس نہٕ وۄنۍ الحمدُاللہ پَرِ کِہینۍ تہِ یہِ چھُ کران شیخ سعدی ذِکِر أمِس چھُنہٕ یرحمُک اللہ تہِ پَرُن کِہینۍ تہِ وَنان أمِس پَزِ نہٕ ملامت کَرٕنۍ صرف پنٛنِس نفسَس أمِس گٔے نہٕ یِم خٲر حٲصِل کِہینۍ تِکیازِ أمۍ کوٚر نہٕ پانہٕ الحمدُاللہ أمِس گوٚو نہٕ مُسلمانن ہُنٛد أمِس مُسلمان سُنٛد دُعا گوٚو نہٕ أمِس حٲصِل کِہینۍ تہِ أمِس پَزِ ملامت کَرٕنۍ نفسَس آو سمجھ گوٚو پنٛدِ وِزِ گژھِ الحمدُاللہ کَرُن یہوٗد ٲسۍ نہ یہوٗد ٲسۍ یِوان رسول اللہ صلی اللہ علیہ وسلمن نِش زورٕ پتہٕ تراوان کیٛاہ پوٚنٛد تِم ٲس پتہ تِمن ٲس پتہ اَسہِ کران رسول اللہ صلی اللہ علیہ وسلم دُعا یِم وَنان کیٛاہ یرحمُک اللہ تِمن ٲس پتہ وٕچھِو ایٖمان ٲسۍ نہٕ اَنان لیکِن یہِ ٲسٕکھ پتہ کہِ یہِ چھُ اللہ تعالیٰ سُنٛد پیغمبر تِمن اوس نا سُہ بوٗز حسد اوس نا تِمن حسد چھِ یہوٗدٮ۪ن ہٕنٛز خصلت آسان اچھا رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تِمن وَنان یہدیکُم اللہ اللہ تعالیٰ کیٛاہ کَرنو ہِدایت تِم چھِنہ ہِدایتٕکۍ محتاج رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تِمن تی وَنان ہُہ ٲسِکھ نہٕ وَنان یرحمُک اللہ گوٚو تَمہِ لحاظہٕ گوٚو یہِ چھُ اَتھ مُتعلِق بیٚیہِ چھُ بیٛاکھ چیٖز اَتھ حظ پنٛدِ مُتعلِق اَمہِ ساتہٕ کیٛاہ چھُ کَرُن کٲم اگر کٲنٛسہِ پوٚنٛد آیہِ تَمہِ ساتہٕ کیٛاہ کَرِ اَمہِ ساتہٕ تھاوِ یہِ بٕتھِ کانٛہہ چیٖز چھُنہ ٹھیٖک یا نٔر تھاوِ یا روٗمال تھاوِ آو سمجھ کُنہِ ساتہٕ چھُ بلغم یا تھوٚکھ ووٚکھ اورٕ نیران گوٚو تَمہِ لحاظہٕ یہِ چھُنہٕ اَصٕل چیٖز کِہینۍ یہِ چھُ آداب الخلاف آو سمجھ أمِس تہِ چھُ پَتہٕ رُسوٲیی ہُنٛد سامنہٕ پیٚوان کَرُن گوٚو اس لیے اَمہِ چیٖزُک بیٚیہِ چھُ تھاوُن پٮ۪ٹھٕ اَتھٕ اَمہِ سۭتۍ چھُ کیٛاہ گژھان آواز گژھان یعنی کَم پَستہٕ گژھان آواز آو سمجھ نَتہٕ ترٛاوِ یِتھ پٲٹھۍ پوٗرٕ یَلہٕ آو سمجھ تہِ چھُنہٕ اَصٕل چیٖز کِہینۍ چھےٚ گژھان بَٹہِ نَتہٕ آواز گوٚو تَمہِ لحاظ آواز پَزِ أمِس دَباوٕنۍ آواز پَزِ مگر بِلکُل نہٕ بنٛدٕے تھاوٕنۍ کٔرِتھ أنٛدرۍ کِہینۍ تِتھ پٲٹھۍ ہیٚکہِ أمِس یعنی کینٛہہ تکلیٖف تہِ گٔژھِتھ بیٚیہِ چھُ بیٛاکھ اگر نٮ۪مازِ منٛز کٲنٛسہِ پوٚنٛد آیہِ اگر نٮ۪مازِ منٛز کٲنٛسہِ آیہِ پوٚنٛد سُہ یہِ کیٛاہ کَرِ الحمدُاللہ مگر أمِس دِی نہٕ بیٚیہِ کانٛہہ جواب الحمدُاللہ یہِ چھُ رۄبہٕ سٕنٛز تعٲریٖف کران لیکِن بیٚیہِ اگر کٲنٛسہِ ووٚن أمِس یرحمُک اللہ یہِ کیٛاہ چھُ أمِس وَنان اللہ تعالیٰ کٔرنَے رحم أمۍ کوٚر یہِ کٔمِس کُن گوٚو مُخاطِب أمِس شخصس کُن أمِس گٔے نٮ۪مازٕے ژھیٚنۍ أمِس پانس گوٚو نٮ۪مازِ منٛز چھُ أمِس پوٚنٛد یِنہٕ وٲلسٕے یوت پَرنہٕ الحمدُاللہ باقٕے وَنان نہٕ أمِس یرحمُک اللہ کِہینۍ تہِ تۄہہِ آو سمجھ گوٚو تَمہِ لحاظ یہِ چھُ نٮ۪مازِ مُتعلِق چھُنہٕ یہِ نٮ۪مازِ منٛز چھُ بِلکُل یعنی أمِس چھُنہٕ جواب تَمہِ ساتہٕ دیُن کِہینۍ گوٚو یہِ گوٚو بیٛاکھ حق اگر مُسلمانس پوٚنٛد آیہِ تٔمۍ کوٚر الحمدُاللہ أسۍ کیٛاہ وَنوس یرحمُک اللہ اگر کٲنٛسہِ وۄنۍ 3 کھۄتہٕ زیادٕ پوٚنٛد آیہِ گۄڈٕ آیہِ أمِس اکھ أمۍ کوٚر الحمدُاللہ أسۍ کیٛاہ وَنوس یرحمُک اللہ یہِ وَنہِ یہدیک اللہ ویُصلِحُ بالک پتہٕ آیہِ أمِس بیٛاکھ أمۍ کوٚر بیٚیہِ الحمدُاللہ أسۍ وَنوس بیٚیہِ یِہوے یہِ وَنہِ بیٚیہِ یِہوے پتہٕ آیہِ اَسہِ 3 یہِ کرِ بیٚیہِ یِتھُے پتہٕ أمِس بیٚیہِ یِیہِ أمِس چھُ تیٚلہِ زُکام أمِس چھُ تیٚلہِ دُعا کَرُن وَنُس یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ پتہٕ آیہِ بیٚیہِ أمِس شخصس رسول اللہ صلی اللہ علیہ وسلم فرمو الرجُلُ مذکوٗم أمِس شخصس ہسا چھُ زُکام مطلب کیٛاہ چھُ أمِس پَزِ کیٛاہ کَرُن
इलाज कर आवा समझ। तो तम लिहाज गो यह अत मुतलिक थोन।